پنن طاقت تیوتا چھس بہ کر ون یھان کہ اگر وی زیادہ پہن لکن مدد ہوں کر سہ ہوں تیل کر کن پاورس مز یو تیل ہوں تھی زیادہ زیادہ کر اگر یہ اسمبلی الیکشن گھن پارٹسپیٹ کرو ان شاء اللہ اگر کی مقدرس مز رت زیادہ زیادہ خدمت ہوں لکن ہز کر سیاست ویسے واقعہ اصل عبادت مگر اگر یہ صحیح طریقے کر وو وی تھوڑا بہت ان کی معاملات ان کی حالات مطلب کانسیپٹ لکن سیاستس رگارڈنگ سہی غلط مگر لکن ہند قصور کی ات مز لیڈر ثور سہ ریزن کہ مطلب لکن اعتماد کھین آ پھ کن لیڈر اگر اصل پہ نیک نیتی سانت سیاست کر باسا ات برابر کہین ات متعلق فرمایو اس سن علمدار شیخ نور دین نورانی رحمت اللہ علیہ سات ہت وری برون تیون نصر بابو ٹھ بوز گور سن وچن سور سز وجہ اس مور سن تاج لک پت پت پکن دنیا دار ہن مقبر تو مسجد بار تموس گوڈے وسل توے ون دمو اس کن من فیس بک مولوین تو پیرن پت پت مت پل تو مہربانی کرشیر واران سیاست دانو نت کر فیس بک مولوی تمہن چور چور کیمرہ مین آ پہ برو شوٹ کرنس زن آسان بالی ووڈک ہیرو تیت پہ بنوک ات دینس کورک بڑھ بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ سامعین ناظرین بس تہ میزبان ہلال حیدر بی اک پھر تہس خدمت مز حاضر ازکس خاص بات پروگرامس مس خاص مہمان انمت ان ست تہ تعارف کرناو ضلع بڈگام کس ہموم علاقہ مز روزان مختار احمد ڈار صاحب مختار احمد ڈار صاحب اہس چیئرمین ایف ایم گروپ آف کمپنیز ان بڑ کمپنی پن تہذ زندگی متعلق زانو کت روزن ول اصلی تو یمو کت کن کر شروعات مختار صاحب تہند گڈنت شکریہ خیر مقدم تہ پروگرامس مز تہ دیتو وقت وعلیکم السلام ہلال صاحب گڈنت ونتو اس تہ پن آبائی اس وطن سہ کت پہ تہ جناب ہمامی روزان تعلیم تربیت سٹارٹ کر گورنمنٹ سکول ہمامس من تعلیم سٹارٹ تو تمہ پتن کور اس بزنس جوائن پن فیملی بزنس جوائن کنوہ شیتھ پانچ نمتس من زاس تان فیملی بزنس سن تمہ پہ کور تھوڑا انڈیپینڈنٹ کم سٹارٹ تہ متعلق آمت ون تک پرومنٹ سوشل ایکٹیوسٹ سہ جذبہ کت کن گو یہ کرو دس ٹاپکس پہ کت پہ دم کت کرو تو سٹارٹ ون بزنس تہ سہ کیا بیسکلی فیملی بزنس سٹیلس سن کر حولہ ڈار بردرس کن آپ بڑ مشہور دکان کنوہ شیتھ شیٹھ پہ ووت اس بزنس کر تمہ پہ کور مجھے زاس من انڈیپینڈنٹ بزنس کور مے لکٹی مکٹی اختن بی کلاس کانٹریکٹر زاس من سٹارٹ تو وار کم پہ کر نارذرن ریلوے من زاس اٹھس من شروعات تمہ پہ ووت ون تان کر تہ بڑ کمپنی ات کمپنی مس ہت وات گرن ذریعہ معاش ونکس ملان یہ جذبہ اسا تہ گوڈ پٹھے کن یہ گو تہ مزید مطلب اس کرو پان بزنس پانس ست ست دمو باقی لکن تہ روزگار یہ اسا گوڈ پٹھے پانس اڑ اخ بزنس پنہ خطر حس کر بیاکھ بیکن خطر تہ کر تہس بزنس ڈفرنٹ یہ بیکن خطر تہ بیسکلی یتھے بزنس سٹارٹ کور سٹارٹنگ منز یتھے اس انوالو گئی دہ وہ نفر گئی اس لوگ ات مز نا تھوڑا آو سکون ہو ات مزن کیاز یتھے یتھے لوگ بڑے اس تہ بڑے دلچسپی کیاز کہ ات مزن روز نا واریاہ مختلف فیملی انوالو ات بزنسس مزن ات مزن روز سپوز اس لیبر دہ میسن دہ کارپینٹر انوالومنٹ بڑے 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 یہ بنو پتہ اخ فیملی بڑ فیملی اخ تو ات مزن آو زیادہ زیادہ مزہ یپر اس سوشل ورک کر شوق گوڈ پہ کیاز کہ اس فادر امی ذہنک تو سہان بیسکلی خون سی مزن تو تمہ کی وجہ سن لج اس زیادہ دلچسپی یت سی تو اس ووت پہ بڑان دہ کھو دہ ڈے بائی ڈے والد صاحب یا والدہ صاحب زیادہ کہن سپورٹ اس مجھ تو والد صاحب کیا نا بیسکلی والد صاحب اس سٹیل بزنس اس تم حولہ تم گئی اس کنوہ شیتھ دُنمتس من سڈنلی یہ ڈیتھ تو تمہ کی وجہ سی پی فیملی ہند سوری ذمہ داری سنبھالن سو دیٹ سہ ریزن کہ بہت ژدہ ورسی مز مارکیٹ درامت بزنس کرنے سہ ریزن کہ مے گئی آز 31 ایئرس گراؤنڈس مز کام کر گرس مز بیس باقی بریدر کز اسسٹنٹ تم تک ات
برٛدر ٲسۍ مےٚ زٕ برٛدر زِٹھۍ مگر تِم ٲسۍ دۄنوٕے پَرٲنی، مےٚ پیٚیہِ تھوڑا قۄربٲنی دِنۍ پَرنَس منٛز، پیوٚو مےٚ تھوڑا کَٹ آف کَرُن تہٕ مےٚ پیوٚو بِزنِس جویِن کَرُن تہٕ کیٛازِکہِ ذِمہٕ دٲری بَڑے گَرِچ تہٕ سو دیٹ مےٚ پیوٚو پَتہٕ بِزنِسَس منٛز زیادٕ اِنوالو گژھُن۔ تِم چھِ سٔروِس کَران، بیٛاکھ چھِ بِزنِس کَران، تِم چھِ اِنڈِپٮ۪نٛڈٮ۪نٛٹ پَنُن کٲم کَران۔ یُس والدہ ٲس گَرَس منٛز چھِ خاص رول آسان، تِہُنٛد کیٛاہ روٗد کَنٹرٛبیوٗشَن اَتھ بِزنِسَس پَتہٕ کَنۍ؟ والدُن چھُ، والدُنٕے چھُ دُعا، یہِ چھُ سورُے آسان ماجہِ ہِنٛدِ، دَپان کھۄرَن تَل چھِ جنت تہٕ تِہُنٛد دُعا چھُ تہٕ أسۍ تہِ چھِ پَکان برونٛٹھ برونٛٹھ، تِہُنٛد چھُ ہمیشہٕ ہر وقتہٕ دُعا تِہُنٛد جٲری، أسۍ تہِ چھِ جِنابِ عالی تِہِنٛدِ دُعا سۭتۍ برونٛٹھ برونٛٹھ پَکان۔ اَکھ دۄہ اوس مُختار صٲبَس نہٕ أسۍ گَرچی یٲژ فیملی، گَرِکۍ 10 بٲژ ٲسۍ یا 8 بٲژ ٲسۍ اَتھ پٮ۪ٹھ، وٕنکٮ۪س چھُ یہِ دور کہِ آز چھِ ہَتھ واد فیملی اَتھ سۭتۍ جُڑِتھ، کیٛاہ چھُ باسان؟ ذِمہٕ دٲری چھِ بَڑان، اوٚتانۍ اگر أسۍ سَپوز 20 ؤری برونٛٹھ ٲسۍ 10 مٮ۪مبرَن ہِنٛز ذِمہٕ وٲری، وٕنکٮ۪س چھِ 200 ہِنٛز ذِمہٕ دٲری، ذِمہٕ دٲری چھِ بَڑان، اوٚبویسلی سٹرٛس تہِ چھُ بَڑان تہٕ مگر سکوٗن تہِ چھُ واریاہ، کیٛازِکہِ اَتھ منٛز چھُ پَتہٕ یُس یہِ عیال بَڑان چھُ، فیملی بَڑان چھِ، اَتھ منٛز چھُ سکوٗن تہِ واریاہ یِوان، کیٛازِ ییٚمِس زَن تُہۍ کٲنٛسہِ نیٖڈ فُلفِل چھُو کَران، أمِس سُنٛد ضروٗریات زِندگی ہِنٛدۍ چیٖز مۄیَسَر چھُو کَران، اَتھ منٛز چھُ اَکھ الگٕے اَکھ سکوٗن مِلان۔ مُختار صٲب چھُ زاننہٕ یِوان کہِ یِم ہَسا چھِ اَکھ یَتھ وَنو أسۍ بے لوٗس کٲم کَران لُکَن خٲطرٕ، پٔتمٮ۪ن کینٛژَن دَہَن منٛز آو وٕچھنہٕ یا کینٛژَن ؤرۍیَن منٛز آو وٕچھنہٕ کہِ تُہۍ ہَسا چھُ بے لوٗس کٲم کَران، ییٚتہِ نَس نہٕ کانٛہہ مقصدٕے چھُو تۄہہِ، یعنی بِزنِس اینٛگٕل چھُ ہمیشہ مےٚ دیُت مقصد مِلان، مگر کینٛہہ کٲم چھُو تُہۍ بے لوٗس کَران غریٖبَن غُرباتَن سۭتۍ، سُہ کیٛاہ وجہ چھُ؟ یہِ ووٚنمو نہ تۄہہِ مےٚ کہِ یہِ چھُ خوٗنسٕے منٛز، یہِ چھُ جیٖنزَسٕے منٛز، کہِ مےٚ اوس فادَر تہِ یُتھُے فادرَس ڈیتھ گٔے تَمہِ پَتہٕ یُتھُے مےٚ جویِن کوٚر فیملی بِزنِس، پَتہٕ ییٚلہِ مےٚ وُچھ تَتٮ۪تھ ٲسۍ تِم لُکھ یِوان، تِم ٲسۍ پَتہٕ وَنان ہے اَسہِ ٲسۍ یِتھ پٲٹھۍ پھَلٲنۍ شخص ییٚتٮ۪تھ مَدَد کَران، بیوا ٲسۍ یِوان، بُزَرٕگ لُکھ ٲسۍ یِوان، پَتہٕ ییٚلہِ مےٚ وارٕ وَنان، مےٚ چھُ اوسمُت فادَر واریاہ رٕژ کامہِ کَران، اَسہِ ٲس نہٕ پَتہ کِہیٖنۍ تہِ، پَتہٕ سُہ بیسِکلی خوٗنسٕے منٛز تہٕ مےٚ تہِ روٗد لۄکٹہِ پٮ۪ٹھَے اَتھ کُنَتھ زیٖرٕے، پَتہٕ یوٗتاہ یوٗتاہ مےٚ بَڑیو زیادٕ زیادٕ شوق، کیٛازِکہِ یوٗتاہ یوٗتاہ اگر نہٕ مےٚ کُنہِ دۄہ کانٛہہ سٲحِل یی تَمہِ دۄہ چھُس بہٕ پریشان آسان، مےٚ ما چھِ زیادٕ کانٛہہ گۄناہ گوٚمُت، آز کیٛازِ آو نہٕ کانٛہہ، تہٕ جِنابِ عالی مےٚ چھُ اَمہِ سۭتۍ واریاہ سکوٗن مِلان، واریاہ سکوٗن مِلان۔ یہِ چھُ بوزنہٕ آمُت کہِ پٔتمٮ۪ن کینٛژَن دۄہَن منٛز گٔے مُختار صٲب آو واریاہَن یِمَن پٮ۪ٹھ لَبنہٕ کہِ یِم ہَسا کوٚر سیاست وۄنۍ جویِن، تہٕ یہِ تہِ چھُ آمُت وَننہٕ کہِ یہِ لُکوٕے ووٚن یِمَن تُہۍ کٔرِو سا سیاست، کیٛازِ لُکَن باسے أمِس سۭتۍ زیادٕ توقعات، لُکَن باسے زیادٕ أمِس سۭتۍ آش اُمید، تہٕ سیاستُک جویِن کیٛاہ اوس، تَتھ منٛز کیٛاہ پَتہٕ کَنۍ کیٛاہ اوس؟ نہ بیسِکٔلی اوس مطلب لُکَن ہِنٛز خدمت چھُس بہٕ کَران، یوٗتاہ مےٚ پَنٕنۍ طاقت چھُ تیوٗتاہ چھُس بہٕ کَران، وۄنۍ ٲسۍ یَژھان کہِ اَگرَے وۄنۍ زیادٕ پَہَن لُکَن مَدَد ہٮ۪کو کٔرِتھ، سُہ ہٮ۪کو تیٚلی کٔرِتھ ییٚلہِ تُہۍ کُنہِ پاورَس منٛز یِیِو، تیٚلہِ ہیٚکِو تُہۍ زیادٕ زیادٕ کٔرِتھ، اَگرَے ییٚتہِ اٮ۪سَمبلی اٮ۪لٮ۪کشَن گژھن پاٹِسِپیٹ کَرو، اِنشاء اللہ اَگرَے کینٛہہ آسہِ مُقدَرَس منٛز رُت، زیادٕ زیادٕ خدمت ہٮ۪کو لُکَن ہِنٛز کٔرِتھ، سیاست چھِ ویسے واریاہ اَصٕل عبادت، مگر اَگرَے یہِ صحیح طٔریٖقہٕ یی کَرنہٕ، وۄنۍ گوٚو وۄنۍ چھِ تھوڑا بہت وٕنکِکۍ یِم معاملات چھِ، وٕنکِکۍ حالات چھِ، یِم مطلب کَنسیپٹ چھِ لُکَن سیاستَس رِگاڈِنٛگ، سُہ چھُ واریاہ غلط، مگر لُکَن ہُنٛد چھُنہٕ قصوٗر کینٛہہ، اَتھ منٛز ییٚلہِ لیٖڈرٕے ژوٗر ٲسۍ، سُے چھُ ریٖزَن کہِ مطلب لُکَن چھُنہٕ اعتماد کِہیٖنۍ، آ پَتھ کُن یِم لیٖڈَر اَگرَے اَصٕل پٲٹھۍ یی نیک نیٖتی سان اَتھ سیاست کَرنہٕ، مےٚ باسان اَتھ برابر چھِنہٕ کٕہٕنۍ تہِ عبادت، مےٚ چھُ باسان مُختار صٲبَس ما چھُ یِنہٕ وول وقت ما آسہِ سیاستَس منٛز چھُو تۄہہِ پوٗرٕ پٲٹھۍ قدم تھوٚد، اٮ۪لٮ۪کشَن ما چھُ لَڑُن، تی چھُم تَران سَمٕجھ؟ اِنشاء اللہ اَتھ منٛز کیٛاہ چھُ، اَگرے مُقدَرَس اوس لیٚکھِتھ کَرو اٮ۪لٮ۪کشَن کٔرِو تُہۍ کَنٹٮ۪سٹ، اِنشاء اللہ اِنشاء اللہ مطلب کُنہِ تہِ جایہِ وٕچھو مُقدَرَس منٛز کیٛاہ آسہِ، لُکَن ہُنٛد سَپوٹ اوس، اَگرے لُکو سَپوٹ کوٚر اِنشاء اللہ رحمٰن یِمو مٲدانَس۔ کیٛاہ چھُ باسان تۄہہِ یِنہٕ وٲلۍ وقتہٕ خٲطرٕ کیٛاہ روزِ ییٚتیُک سیٲسی یُس نِظام چھُ یا سیٲسی یَتھ وَنو نہٕ سُہ پریشٲنی چھِ اَڑٮ۪ن منٛز ہُہ کَرواے یہِ کَرو، تَتھ منٛز تہِ کیٛاہ چھُ تُہُنٛد نۄقطَے نظر، کیٛاہ چھُ باسان؟ مےٚ چھُ وَن پویِنٛٹ پرٛوگرام، مےٚ چھُ فوکَس اَکھ چیٖزَس پٮ۪ٹھ، بہٕ کوٗتاہ ہٮ۪کہٕ زیادٕ سے زیادٕ لُکَن خدمت کٔرِتھ، باقٕے چھُنہٕ مےٚ کٕہٕنۍ تہِ شوق، بہٕ کوٗتاہ ہٮ۪کہٕ میکزِمَم سَپوٹ کٔرِتھ لُکَن، مطلب مےٚ چھِ تٔتھۍ پٮ۪ٹھ فوکَس، پَتہٕ چھُنہٕ مےٚ ضٔروٗری کینٛہہ، یہِ تہِ چھُنہٕ مےٚ ضٔروٗری کہِ نہ سا سیاست چھِ ضٔروٗری کَرٕنۍ، یہِ چھُ مےٚ تھوٚومُت کہِ یہِ چھِ مےٚ لُکھ سَجَشَن دِوان ژٕ کَر سا پاٹِسِپیٹ اَتھ منٛز، اَسہِ ہَسا واتہِ چانہِ سۭتۍ زیادٕ زیادٕ آرام، تہٕ مگر مےٚ چھُنہٕ اَتھ پٮ۪ٹھ تکیہ تھوٚمُت کینٛہہ، بہٕ چھُس وَنان اِنشاء اللہ رحمٰن اللہ تعالیٰ گژھِ مےٚ زیادٕ زیادٕ ہِمت دیُن، زیادٕ زیادٕ ترقی، یوٗتاہ بہٕ زیادٕ زیادٕ لُکَن ہِنٛز خدمت ہٮ۪کہٕ کٔرِتھ۔ یہِ چھُ یِنہٕ وٲلۍ وقتہٕ خٲطرٕ پرٛوگرام، یِنہٕ وٲلۍ وقتَس منٛز چھُ مےٚ اِنشاء اللہ رحمٰن یُس مےٚ
زٕ ساس ژۄوُہَس منٛز پرٛوگرام چھُ اِنشاء اللہ رحمان کہِ مےٚ چھُ ووٚنمُت بہٕ ہسا کرٕ پَنٕنہِ اِنکَم زٕ حِصہٕ. اَگرے بہٕ 1 کَرور رۄپیہِ مےٚ آمدٔنی چھِ 15 لَچھ رۄپیہِ کرٕ بہٕ غریٖبن پٮ۪ٹھ خرچ. یہِ چھُ مےٚ باضٲبطہٕ اعلان کوٚرمُت اوترٕ میٖڈیاہَس پٮ۪ٹھ دیُتمُت باضٲبطہٕ سِٹیٹمنٹ. پَنٕنۍ ضروٗریات زندگی برابر کرنہٕ پَتہٕ یہِ تہِ کیٚنٛہہ اَسہِ اِنکَم یی پرٛافِٹ یی تَتھ کرو زٕ حِصہٕ 50% کرو لُکن منٛز غریٖب لُکن پٮ۪ٹھ کیازِ کہِ تَمہِ سۭتۍ تھوڑا تورُک عالم تہِ گژھِ نہٕ رُتُے روزُن. یہِ چھِ لِمِٹِڈ زندگی, سۄ چھِ اَبدن اَبدان. تورکہِ خٲطرٕ تہِ تھاوو کینٛژھا موٗجوٗد. یہِ مہ چھُ پوشوُن, نہ چھِ جوٲنی روزوٕنۍ, نہ چھُ دولت روزوٕنۍ, نہ چھُ حُسن روزوُن. اس لیے اَگرے وٕنکیٚس یی کٲنٛسہِ یِم اَتھٕ بکار یِن تہٕ اِنشاء اللہ بَناوَن فیوٗچرَس منٛز ٲخرت خٲطرٕ روزِ کینٛہہ سامان تور خٲطرٕ. یِم تُہۍ وٕچھان چھِو وٕنکیٚس یِمن خٲطرٕ کیاہ چھُو تُہۍ یَژھان میسیج دِنۍ تہٕ یِمن خٲطرٕ کیاہ چھُ خاص کانٛہہ؟ بہٕ دِمہٕ اَکٕے میسیج. کٔشیٖر ہِنٛدۍ لُکھ یِمن حظ چھِ, یِم چھِ واریاہ بِچار گٔمٕتۍ, واریاہ مُصیٖبتَن منٛز آمٕتۍ ہٮ۪نہٕ, رنٛگہٕ رنٛگہٕ آیہِ یِم مُصیٖبتَن منٛز ہٮ۪نہٕ. ییٚمِس یوٗتاہ پِلیو تیوٗتاہ کٔرِو ہٮ۪لٕپ اَکھ أکِس. پَنُن ہمساے دوس کانٛہہ رِشتہٕ دار چھُو, کٔرِو ہَتھٕے رۄپیہِ کیٛازِ کٔرِو نہٕ, کٔرِو کوٗشِش, وٕچھِو دٔچھِن کھوٚر. اَگرے کانٛہہ مظلوٗم مجبوٗر چھُ, أمِس کٔرِو دَوا پھٔلۍ موٗجوٗب چھُ مجبوٗر, أمِس کٔرِو سَپوٹ. رۄپیہِ ہَتھٕے کٔرِو تُہۍ اِنِشیٹ, ییٚلہِ کٔرِو اَکھ کَرِ اِنِشیٹ, اِنشاء اللہ رحمان گژھِ نہٕ کٕہٕنۍ تہِ مجبوٗر روزُن. بہٕ گژھٕ نہٕ یہِ اَمہِ سۭتۍ چَلہِ نہٕ. بہٕ اَگرے سَتہِ سِنۍ کھٮ۪مہٕ گَرِ, مےٚ آسہِ ییٚتٮ۪تھ ہَمساے, أمِس آسہِ نہٕ شامَس بِچٲرِس بَتَے. یِمَن یِم حالات چھِ, بہٕ چھُس وٕچھان خۄدایَس پَتہٕ اَگرے دَوا پھوٚل چھِ گَرِ آسان لُکَن کِہیٖنۍ, دَوا سَمٕژ چھِنہٕ پونٛسہٕ آسان کِہیٖنۍ, حَسر کیٛاہ مطلب اَتھ پَتہٕ. بیٚیہِ نیُن کیٛاہ چھُ, مطلب 70-80 ؤری, 90 ؤری, 100 ؤری تہِ چھےٚ وٲنٛس, تَمہِ پَتہٕ کیٛاہ کَرِ اَتھ دولتَس؟ 200 کَرور, 400 کَرور ہَسا چھِ لُکَن, پَتہٕ کیٛاہ کَرَن اَتھ؟ وۄنۍ اَگرَے یہِ پونٛسہٕ, بہٕ چھُس نہٕ أمِس وَنان ژٕ کَڑ گَرِ سورُے تہٕ ژٕ دِ غریٖبَن, یہِ دِیِن حظ 10%. أمِس رۄپیہِ کَرور چھُ, 2.5 لَچھ خرچہِ ییٚتٮ۪ن غریٖبَن پٮ۪ٹھ, مگر کَم سے کَم مطلب لُکَن ہُنٛد جذبہٕ تھٲیِن, کیٛازِ لُکھ آیہِ نہٕ پیٖسنہٕ. لُکھ آیہِ پٔتمٮ۪ن 30-40 ؤرۍ یَن واریاہ پیٖسنہٕ. لُکَن چھِنہٕ بِچارَن وٕنکٮ۪س ہٮ۪مَتھ, لُکَن چھِنہٕ سختی, بخۄدا چھِنہٕ بِجلی بِل بَرنَس منٛز لُکَن پونٛسہٕ, دَوہَس منٛز چھِنہٕ پونٛسہٕ, راشَن چھُنہٕ گَرِ لُکَن کِہیٖنۍ. بہٕ چھُس وَنان کیٛاہ چھِ وَنان اَتھ, یَتھ گوٚژھ مطلب سُہ نِظامہ اَکھ وَنُن یُتھ, یَتھ گٔژھ کَرٕنۍ کٲم, یَتھ گٔژھ اَکھ کٔمیٖٹی اَکھ بَنٕنۍ تِژھ, اَتھ گٔژھ کَرٕنۍ کٲم. یَتھ محلَس منٛز یہِ زکات دِیہِ ہا نا کانٛہہ, تٔمِس تہِ گوٚژھ کَرُن سوشَل بیک آٹ. بہٕ اوسُس وَنان یُتھ گوٚژھ کینٛہہ کٔمیٖٹیا بَنٕنۍ, مگر چھِنہٕ ییٚتہِ مطلب اَتھ پٮ۪ٹھ نہٕ تیار کٕہٕنۍ تہِ. نَتہٕ وٕچھِو تُہۍ سٲنۍسٕے مُہِمَس منٛز, اَسہِ چھِ ییٖتیٛاہ بٔڑۍ مٔہنی ییٚتہِ, تِم ہٮ۪کَن 50-50 گَرَن کُنُے زَن پَکنٲوِتھ, مگر چھِنہٕ ٹَسہِ مَس تہِ گژھان. مےٚ چھُنہٕ یِوان سَمجھی یِمَن کَرُن کیٛاہ چھِ اَتھ دولتَس, یِمَن چھےٚ قبرِ منٛز یہِ سۭتۍ دیُن؟ مطلب قبرِ منٛز یُتھُے أمِس ترٛاوَن نہ, پَتہٕ چھُنہ یہِ تَنَے تَنہا. یہِ چھُ وَنان یُتھُے أمِس قبرِ منٛز ترٛاوان چھِ أمِس اِنسانَس, أمِس یہِ چھُ وَنان اے خۄدایا مےٚ دِتہٕ اَکھ لَمحہ دِتہٕ مےٚ, وَنان کیٛاہ چھِ کَرٕہا بہٕ؟ نہ چھُ یہِ وَنان بہٕ پَرٕ نٮ۪ماز, نہ چھِ وَنان بہٕ دِمہٕ ہا کیٛاہ چھِ وَنان, نہ کَرٕ بہٕ حج, نہ چھِ وَنان قۄران پَتہٕ. وۄنۍ چھُس مےٚ دِ خۄدایا اَکھ لَمحہ دِ مےٚ بیٚیہِ, کَرِ کیٛاہ, بہٕ دَپان بہٕ کَرٕ ہا صدقہٕ. اَمی چھِ قبرِ منٛز ؤسِتھ أمِس اِنسانَس نَنان اَمہِ صدقٕچ فضیٖلت کۭژاہ چھِ. وۄنۍ اَگرے وٕنکٮ۪س زِندٕ پانسٕے منٛز اَگرے یہِ وٕنکٮ۪س مُروت ہیٚکہِ ہا کٔرِتھ کٲنٛسہِ غریٖبَس, کٲنٛسہِ مجبوٗرَس, کٲنٛسہِ بُڑٕ مول موج چھُ کٲنٛسہِ ہُنٛد آسان, بُزرٕگ آسان, ہاٹ پیشَنٹ آسان, تِم لُکھ چھِ بِچار بَڑٮ۪ن بٮ۪مارٮ۪ن منٛز مُبتلا, تہٕ تَتہِ گژھِ ہا آسٲنی. حالانکہِ چھِ أسۍ عملہِ حِساب چھِ أسۍ زیٖرو, اَسہِ چھِ پَتہ اَسہِ چھَنہٕ عمل کِہیٖنۍ. بہٕ چھُس وَنان توتہِ کینٛہہ بَچَن صوٗرتہ تھوڑا سہوٗلیتہ گٔژھ واتٕنۍ تَتہِ, کانٛہہ نَتہٕ کانٛہہ کٲنٛسہِ ہُنٛد دُعا اَگرے قبوٗل گژھِ. نَتہٕ چھِ مےٚ پَتہ سٲنۍ عمل چھی نہٕ اَتھ لایق, اَسہِ ترٛاوو نہٕ تَتہِ کینٛہہ. مگر بہٕ چھُس وَنان توتہِ کینٛژاہ 1% تہِ. أسۍ چھِنا وَنان سُہ مِثال کے طور, سُہ چھُ آسان ہیٖرٕ چھُ آسان تَتھ, سُہ چھُ آسان پَنہٕ سۭتۍ, چھُنہ پَنہٕ سۭتۍ سُہ مال بَنٲیِتھ آسان. ہیٖرٕ ہٮ۪کو نہٕ بٔنِتھ أسۍ کینٛہہ, تٔمِس چھُ سُہ پَنداو ہٮ۪کو نہ بٔنِتھ, سوے پَنداے ہِنٛزٕے کٲم کَرو أسۍ تہٕ یِمَن لُکَن ہِنٛز خدمت. یہِ چھُ واریاہ بوٚڑ, اَگرے یہِ چھُ بوٚڑ بار فلسفہٕ اَتھ منٛز. خۄدایَس پَتہٕ سُہ وَنان یقیٖن دِہٲنی کہِ اَمہِ سۭتۍ چھُنہٕ مال کَم گژھان کینٛہہ, یہِ چھُ خبر کیٛاہ, مطلب یِم چھِ میتھ کَران کَلکُلیٹ, یہِ چھُ کَلکُلیٹر چھُنہ کَلکُلیٹر. قۄران چھُنہٕ کَلکُلیٹر مانان, خۄداے چھُنہٕ کَلکُلیٹرَس سۭتۍ مانان کینٛہہ. یِم چھِ وَنان اَگرَے أسۍ 10 لَچھ غریٖبَس دِمو, اَتہِ روزَن 90 ساس. خۄداے چھِ یَپٲرۍ وعدٕ کَران, ژٕ خرچاو 10 ساس, بہٕ دِمَے ژےٚ 10 گۄن. 10 گۄن نہٕ کینٛہہ, اِوٕن کہِ کُنہِ جایہِ چھُ وَنان سُہ چھُ ژٕ, بہٕ دِمو اَن لِمِٹِڈ بے حِساب. بہٕ چھُس وَنان میٖڈیاہَس برونٛٹھ کَنٮ۪تھ, تُہۍ کٔرِو خۄداے سٕنٛز وَتہِ منٛز شروٗعات, أسۍ گٔیو 10 رۄپیہِ کٔرِو, 20 رۄپیہِ کٔرِو, 100 رۄپیہِ کٔرِو, تُہۍ وٕچھِو اَمیُک میلیو نہٕ تۄہہِ اَجَل.
دُنیاہسٕے منٛز، ٲخرت گوٚو ٲستی، مگر تُہۍ کٔرِو اَکہِ لَٹٮ۪ن یہِ. بہٕ چھُس سارنٕے مُسلمان بایَن، کٲشِر بایَن أپیٖل کَران، مہ دِیِو لَچھِ بوٚد ژھٕنہٕ بہٕ وَنان، اَگرے کانٛہہ دَہ ساس چھُنہٕ زینان، ہَتھٕے رۄپیہِ دِیِو خۄداے سٕنٛز وَتہِ منٛز، تُہۍ وٕچھِو، تُہۍ آزمٲیِو، تُہۍ وٕچھِو اَمہِ سۭتۍ گژھِ نہ بَرکَت، تُہۍ پٔکِو نہ برونٛٹھ. بَجَن بَلایَن بَلاے چھِ، تِمَن بَجَن بَلایَن تِم گژھن دوٗر رۄخصت. مطلب سکوٗن، بوٚڑ چیٖز سکوٗن، سکوٗن میلہِ. بہٕ چھُس ہر کٲنٛسہِ أکِس کٲشرِس بٲیِس کَران أپیٖل، محلَس منٛز وٕچھُن، رِشتہٕ دار وٕچھُن، دوس وٕچھُن، کانٛہہ ما چھُ کَمزور غریٖب، أمِس کٔرِو مُروَت، بَلے دَہنٕے رۄپیَن ہِنٛز کٔرِو، مگر کٔرِوُس. کٔشیٖرِ ہِنٛدۍ لُکھ چھِ بۄکھُد آمٕتۍ پیٖسنہٕ، یِم چھِنہٕ ہٮ۪کان وۄنۍ پَنٕنۍ دٲدۍ تہِ لُکَن بیان کٔرِتھ کِہیٖنۍ. وٕچھِو دٔچھُن کھووُر، دِیِو نظر، نہ وۄنۍ ہَمساے کانٛہہ پریشان، نہ وۄنۍ محلَس منٛز پریشان کانٛہہ، تہٕ وٕچھِو پَتہٕ وٕچھِو تُہۍ اَتھ لایفہِ کوٗتاہ مَزٕ چھُ. اَکہِ لَٹٮ۪ن چھُس بہٕ أپیٖل کَران، اَکہِ لَٹہِ آزمٲیِو تُہۍ. بیٚیہِ وٕچھِو، گارَنٹی چھِ، مالَس چھَنہٕ کٔمی، اَتھ چھُ ہُرٮ۪ر، اَتھ گژھِ ہُرٮ۪ر. کَلکُلیٹَر مہٕ تُلِو، ساینَس تھٲیِو سایڈَس، تُہۍ وٕچھِو قۄرانٕچ آیت کیٛاہ چھِ، تُہۍ وٕچھِو اللہ تعالیٰ کیٛاہ چھِ وَنان. اَتھ چھِ گیرَنٹی، یہِ چھُ مال بَڑان، یہِ گژھِ نہٕ کَم کینٛہہ. مگر کٔرِو خۄدایَس سٕنٛز وَتہِ منٛز، ییٚمِس یوٗتاہ دَہ رۄپیہِ، ہَتھ رۄپیہِ، ساس رۄپیہِ، کٲنٛسہِ دارالعلوٗمَس چھَنہٕ ضوٚرَتھ دِنہٕ کینٛہہ، کیٛازِ وۄنۍ چھِنہ یِم تہِ مِثٲلی. فرمایو اَسہِ سٲنۍ علمدارَن شیخ نوٗر دیٖن نورانی رحمتہ اللہ علیہن 7 ہَتھ ؤری برونٛٹھ، دَپیون نصر بابو ژٕ بوز گور سٕنٛزِ وَژَن، سورٕ سٕنٛزِ وَڑِ آسہِ مور سٕنٛز تاج، لُکھ پَتہٕ پَتہٕ پَکَن دُنیا دارَن، ہٮ۪ن مقبرَن تہٕ مسجِدَن باد. تِمو اوس گۄڈَے وِسرٲیِتھ تھوٚمُت، تَوَے وَنہِ مےٚ دوٚپمو أزکٮ۪ن یِمَن فیس بُک مولوِیَن تہٕ پیٖرَن پَتہٕ پَتہٕ مَتہٕ پٔکۍ تُہۍ مہربٲنی کٔرِتھ، یا کٔرِو کٔشیٖر وٲران سیاست دانو، نَتہٕ کٔر فیس بُک مولوِیو. یِمَن چھِ ژور ژور کیمرا مین آسان پَتہٕ برونٛٹھ شوٗٹ کَرنَس، زَن چھِ آسان یِم بالی وُڈٕکۍ ہیٖرو. تِتھ پٲٹھۍ بَنووُکھ اَتھ، اَتھ دیٖنَس کوٚرُکھ بَڑٕ نۄقصان کوٚر یِمو یِمو فیس بُک مولیو. تَوَے چھُس لُکَن وَنان مہربٲنی کٔرِتھ، گۄڈٕ ٲسۍ تو وٕچھان یِم پنٛنہِ ماجہِ کورِ بیٚنہِ ٲسۍ تو سوزان، مہربٲنی کٔرِتھ مَتہٕ ٲسۍ تو سوزان یِمَن پیٖرَن أزکٮ۪ن فیس بُک مولوِیَن تہٕ پیٖرَن نِش. یِم چھُو گَرنٕے منٛز ٹھیٖک، دَپُکھ نیٖرِو صُبحٲے ؤتھِو 2 بَجہِ 3 بَجہِ، تہجُد پٔرِو، خۄدایَس کٔرِو زار پار، مَتہٕ پھیٖرتو یِمَن پیٖرَن پَتہٕ پَتہٕ، یِمو کوٚرُو یہِ کٔشیٖر وٲران بَخُدا. تَوَے سُہ وَنان پنٛنٮ۪ن حق ہَمسایَن، کیٛازِ تُہُنٛدمو بار بار خیال تھٲیتو، بیٚیہِ پٔرۍتو صُبحٲے تہجُد، کٔرِو خۄدایَس زار پار. یِم چھُو پَتہٕ آسان شامَس حِساب کَران اَسہِ کوٗتاہ گوٚو جمع دۄہَس، اَسہِ کۭتیٛاہ مٔریٖد چھِ، یِم چھُو اَتھ حِساب آسان کَران. مہربٲنی کٔرِتھ پنٛنٮ۪ن کورٮ۪ن ماجٮ۪ن مَتہٕ ٲسۍ تو سوزان یِمَن أزکٮ۪ن یِمَن فیس بُک مولوِیَن کَران لُکَن، مہربٲنی کٔرِتھ کٔرِو پنٛنٮ۪ن ہَمسایَن، رِشتہٕ دارَن، یُس تہِ کانٛہہ پَتھَر پیوٚمُت کَمزور چھُ، أمِس کٔرِو مُروَت. وۄنۍ چھِ سٲنۍ أزِکۍ بیتُ المال تہِ بَنیمٕتۍ ناوٕ خٲطرٕ، میکزِمَم بیتُ المال اَکھ أکسٕے قرضہٕ دِوان لُکَن پانہٕ، چھِ واتان بِچٲرِس ییٚمِس 10,000 نیٖڈ چھِ آسان تٔمِس چھِ 500 دِوان، کَرِ کیٛاہ سُہ تِمَن 500 ہَتَن، تٔمِس بِچٲرِس چھِ ڈاکٹر سٕے پٮ۪وان 500 رۄپیہِ فیٖس بَرٕنۍ. اِسلیے کٔرۍتو، بہٕ چھُس تَمام لُکَن أپیٖل کَران، گُزٲرِش کَران، مہربٲنی کٔرِتھ کٔرۍتو پنٛنٮ۪ن علاقَن منٛز سٔروے، وٕچھتو دٔچھِن کھووُر ما چھُ کانٛہہ کَمزور، کانٛہہ ما چھُ مجبوٗر. خۄدایَس پَتہٕ چھُو ییٚمہِ اُمَتٕکۍ تَمام گۄناہ چھُو ییٚتہِ کٮ۪ن بَڑٮ۪ن مٔہنِوٮ۪ن. اَگرے کانٛہہ غریٖب کوٚر غلط کَرُن نہ، اَمیُک ذِمہٕ دار چھُو أزِکۍ یِم تہِ آسَن وٲلۍ چھُو، دُنیا دار چھُو. اللہ تعالیٰ رَٹیو صُبحَس، سُہ وَنیو مےٚ اَگرے ژےٚ سوٗزمَے یوٗتاہ دولت سوٗزمَے، ژےٚ وٕچھتا پنٛنِس محلَس منٛز ما چھُ مجبوٗر کانٛہہ. خۄداے سُنٛد قسم سُہ وَنان 90% کورِ چھِ وٕنۍکٮ۪س غلط کَران، تِمَن چھِنہٕ بِچارٮ۪ن گَرِ آسان سہارٕ کِہیٖنۍ، نہ چھُکھ دَوا پھٔلِس سُمَتھ پونٛسہٕ آسان، نہ چھُکھ راشنَس سُمَتھ پونٛسہٕ آسان. تَمِکۍ ذِمہٕ دار چھُو أزِکۍ سرمایہِ دار. سرمایہِ دار لُکَن چھُس بہٕ أپیٖل کَران، مہربٲنی کٔرِتھ مَرُن تھٲیتو یاد، لُکَن ہِنٛز خدمت کٔرۍتو. اَگرے 10 گَرٕ اَکھ آسُردٕ حال یُس چھُ، یُس ییٚمِس خۄدایَن سوٗزمُت چھُ، 10 گَرٕ سُہ ہٮ۪نٛڈٕل کَرِ ہا، یَتھ کٔشیٖرِ یَتھ قومَس گژھِ نہٕ تَبٲہی کینٛہہ. یہِ چھُ عذاب چَلان تَوَے کیٛازِکہِ أسۍ گٔے واریاہ دوٗر دیٖنہٕ نِش تہِ، تہٕ اَسہِ چھِ صرف چلو ٹھیٖک چھُ دُنیا چھُ کَماوُن، مگر کَم سے کَم یہِ گژھِ نہٕ دُنیا یُن، یہِ گژھِ نہٕ کٲنٛسہِ یُن اَکار بَکار. کیٛازِکہِ یہِ وَنیو نہٕ اِقبالَن، فرمایو رحمتہ اللہ علیہ، دَردِ دِل کے واسطے پیدا کیا اِنسان کو، نَتہٕ کیٛاہ ضوٚرَتھ ٲس اَتھ رِکاڈِنٛگ. آ، کیٛازِ یِمو بَنٲے بِزنِس وَنہِ یِم اَسہِ نہ، یِم دارالعلوٗم چھِ اِدارٕ چھِ، یہِ سارا بِزنِس ہے. 90% آپ اِن کو دیکھو یہ اپنے گھر بنا رہے ہیں، انہوں نے بھی بہت ظلم کیا اس کشمیری مظلوم قوم پہ. کمو؟ ایک طرف سیاسی لیڈروں نے، دوسری طرف ہمارے علماء دین نے. ہاں، مذہب کے نام پہ یہ اپنے گھر بنا رہے ہیں، اللہ کی قسم.
ان کو بہت پکڑ ہو اتھ من واریم نقلی پیر نقلی عالم اچھا آسن پیر پہ آسن کر مطلب ودنا لکن نبر کن عیشی کران ایسے بھی لوگ دیکھے میں اس لیے کر بہت وضاحت بروٹ کن ان شاء اللہ برحال مختار صاحب میں باسان ازی ٹاپک بڑے انٹرسٹ ٹاپک تو اس کی سمو اجازت تو اس ستن اخ بڈگام ڈسٹرک اخ پرومنٹ سوشل ایکٹیوسٹ مختار احمد ڈار صاحب ایف ایم گروپک چیئرمین شپ یہ پن لائف ہند کی منزل تہ بت کن تھے کت کن کور شروعات تو اصل کا درائے یہ ہے کہ جذبہ اثار یت ونو جذبہ اثار کوتا گھس اکس انسانس مز آن یعنی انسانیت جذبہ کوتا گھس آن اکس سن بیکس سن خیال تاون یم تہ سانہ سوسائٹی مز زندہ دل انسان تہذ تم اتنی شکلن مز آسان کیازکن ہند خیال تاوان تو اللہ تعالیٰ یہ خیال پہ تھوان تو ازک سمو اجازت خدا حافظ.